السلام علیکم مولوی صٲب۔ مولوی صٲب، مےٚ حظ چھُم نیٚچوٗ، سُہ نہ حظ چھُنہٕ یورُک بوزان کِہیٖنۍ تہِ۔ سُہ حظ چھُ گژھان دۄن دۄہَن خٲطرٕ گَرِ نیٖرِتھ، أکِس دۄہَس خٲطرٕ۔ شامَن چھُ دَپان، "بہٕ گژھٕ چَکرَس۔" پَتہٕ نہ حظ چھُنہٕ پانٛژَن پانٛژَن، شٮ۪ن شٮ۪ن دۄہَن گَرَے یِوان۔ أسۍ نہ حظ چھِنہٕ ہٮ۪کان تٔمِس وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ سُہ حظ چھُ واپَس وۄتھان اَسہِ۔ اَسہِ حظ روٚچھ سُہ لۄکٹہِ پٮ۪ٹھٕ۔ خوٗن دیُت اَسہِ تٔمِس پَنُن، دۄد دیُت مےٚ تٔمِس پَنُن۔ اَسہِ اوس نہٕ پانَس آسان کھٮ۪ن کِہیٖنۍ نہٕ، مگر سُہ کھیٛانو تہٕ چانو، سُہ پَرنو۔ تٔمۍ حظ ترٛوو پَرُن تہِ وۄنۍ أتھٕے۔ سُہ حظ لوٚگ خبر کَمَن لٔڑکَن سۭتۍ، خبر کَمَن خراب لٔڑکَن سۭتۍ۔ سُہ نہ حظ چھُنہٕ اَسہِ مُجرٲہی دِوان ٹوٹلی کِہیٖنۍ۔ وۄنۍ کٔرِو حظ دُعا، دُعا کٔرِو حظ، اَسہِ یی ہا پَنُن سُہ نیک تہٕ صالح اولاد واپَس۔ اے میٛانہِ گوٚبرا، پرٛٮ۪تھ کانٛہہ اکھ چھُ پننہِ وتہِ نِش ڈلان، پرٛٮ۪تھ کٲنٛسہِ أکِس چھِ غلطی گژھان۔ یہِ چھَنہٕ بٔڑ کتھ کٕہٕنۍ۔ البتہ یُس تتھ غلطی پٮ۪ٹھ ڈٔٹِتھ روزان چھُ تہٕ واپس چھُنہٕ یِوان صحیح وتہِ پٮ۪ٹھ کِہیٖنۍ، سُہ چھُ تباہ و برباد گژھان۔ بہٕ کرٕ تُہنٛدِس حقس منٛز دُعا، مگر مٲلِس ماجہِ ہُنٛد دِل دُکھاوُن، تتھ چھُ پٮ۪وان زیوٗٹھ سفر پتہٕ تُلُن۔ بہٕ کرٕ تٔمۍ سٕنٛدِ موٗجوٗب دُعا، مگر تٔمِس چھِ آزمٲیشہِ منٛز وۄنۍ اُترُن۔ تُہنٛدِس نصیٖبس منٛز وسہِ وۄنۍ آزمٲیش اکھ بٔڑ بار، بوٚڑ بار سفر چھُ تٔمِس تُلُن۔ مہ ہیٚیِو ٹٮ۪نشن، انشاء اللہ اکھ دۄہ واتہِ، ییٚمہِ ساتہٕ سُہ واپس تِتھَے کٲٹھۍ یی تُہنٛدٮ۪ن قدمن تل، یِتھ کٲٹھۍ زن سُہ اوس آسان تُہنٛدِس آنٛگنس منٛز بچپنس منٛز گِنٛدان۔ مہ ہیٚیِو ٹٮ۪نشن۔ اسحاق صٲب، بہٕ حظ آیوس تۄہے نِش۔ مےٚ حظ ٲس تۄہہِ نِش کَتھِ رَژھا کَرٕنۍ۔ تۄہہِ چھُو حظ پَے، سُہ تُہُنٛد کَٹیر چھُنہ، تُہُنٛد حظ نیٚچوٗ، سُہ حظ چھُ آز تِمَن خراب لونٛڈَن سۭتۍ پَکان، تِمَن خراب لونٛڈَن سۭتۍ پَکان۔ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان ؤنِتھ تہِ کِہیٖنۍ، بہٕ حظ چھُس شرمنٛدٕ پانَے گژھان۔ بوٗزوٕ حظ، راتھ حظ ٲسۍ تِم راتَس سانہِ ہمساین چھُنہ سُہ کَٹیر لٔڑکہٕ، سُہ حظ، یِم حظ تِم أمیٖر نفر چھِ، تِہِنٛدے اوس سُہ راتَس، تِمَن حظ اوس راتَس فُل میوٗزِک چَلان۔ اَدٕ تیٖژاہ کرٛٮ۪کہٕ آسہٕ تَتہِ گژھان۔ گاڑِ منٛز چھُ سُہ آسان، تٔمِس دوستہٕ سٕنٛز کٔمِس تام سٕنٛز گٲڑۍ چھَس، سِگریٹ ہنا چھَس آسان اَتھَس کٮ۪تھ۔ بہٕ چھُس دَپان، تٔمۍ نہ حظ تھوٚو نہٕ چانہِ عزتُک خیالا کِہیٖنۍ تہِ۔ ہاں، سُہ حظ اوس نٮ۪مازَس پانٛژھ وقت پَران، اچانک کیٛاہ گوٚو تٔمِس یہِ؟ ہاں۔ علی محمد صٲب، ییٚلہِ أکِس مٲلِس، أکِس غریٖب مٲلِس بٔنِتھ چھُنہٕ حظ یِوان، تیٚلہِ حظ چھُ اَکے ساتہٕ یِوان۔ سُہ حظ چھُ سٮ۪ٹھاہ لاچار گژھان۔ بہٕ حظ چھُس ہٮ۪کان کینٛہہ کٔرِتھ تہِ کِہیٖنۍ۔ پَنٕنۍ کِنۍ چھُس سٮ۪ٹھاہ کوٗشِش کَران تٔمِس سَمجھاونٕچ، مگر سُہ نہ حظ چھُنہٕ سَمجھٲنی۔ مےٚ نہ حظ چھُنہٕ فِکرے تَران تٔمِس سۭتۍ کیٛاہ سَپدیو یہِ۔ سُہ حظ اوس آسان صُبحٲے سُلے درٛامُت نٮ۪ماز پَرنہِ مسجد پٮ۪ٹھ۔ شامَن یوٚتَن تام نہٕ سارے نٮ۪ماز مۄکلایہِ ہا، توٚتَن تام نہ حظ اَژِ ہا نہٕ گَرٕ کِہیٖنۍ تہِ۔ تعلیٖم حظ اوس آسان گَرِ کَران، پَران اوس آرام سان، قرآن شریٖف اوس پَران، درسگاہ اوس گژھان۔ مگر اچانک گوٚو تٔمِس خبر کیٛاہ، مےٚ نہ حظ چھُنہٕ فِکرے تَران۔ سُہ حظ لوٚگ یِمَن غلط کامٮ۪ن کُن۔ تٔمِس حظ چھِ آسان صرف شرارت۔ بہٕ حظ چھُس دَپان، بَے کَرٕ تہٕ کَرٕ کیٛاہ؟ بہٕ نہ حظ چھُس نہٕ ہٮ۪کان کینٛہہ کٔرِتھ تہِ وۄنۍ کِہیٖنۍ۔ ہے اسحاق صٲب، مےٚ حظ پانَس چھِ پَے، تُہۍ کیٛاہ ؤنِو مےٚ؟ ہاں، مےٚ پانَس چھِ پَے، بہٕ ییٚمے گامُک چھُس، مےٚ چھَنہ تُہٕنٛز سٲلِم پَے۔ مےٚ سُہ پانَس کھۄنہِ چھُ روٚچھمُت۔ ہاں، زِ راتھ تام اوس دوٗرِ کَران سلام، کَلہٕ اوس بۄن کُن تھٲیِتھ سلام کَران۔ منٛدچھ ٲس تٔمِس گژھان، شرم ٲس تٔمِس منٛز، حیا اوس تٔمِس منٛز۔ مگر آز حظ چھُ سُہ مےٚ بٕتھِ کَنۍ نیران برونٛٹھ کِنۍ سِگریٹ دام چٮ۪وان چٮ۪وان۔ بہٕ حظ چھُس پانہٕ گژھان شرمنٛدٕ۔ بہٕ چھُس دَپان، اسحاق صٲبُن نیٚچوٗ، تِم تہِ یِم حرکتہٕ کَران۔ مےٚ نہ حظ چھُنہٕ یقیٖنٕے گژھان۔ بس حظ، بہٕ حظ آیوس تۄہے نِش، بہٕ اوسُس دَپان، بہٕ یِمہٕ تۄہے نِش، بہٕ ژھٕنو تۄہہِ یہِ ؤنِتھ۔ یہِ دٔلیٖل چھِ اَصلَس منٛز، مگر مےٚ نہ حظ ٲس پَے کہِ تٔمۍ چھُنہٕ تۄہہِ تہِ وٕچھمُت کِہیٖنۍ، سُہ چھُنہٕ تۄہہِ تام تہِ تھاوان کِہیٖنۍ۔ چلو وۄنۍ، اللہ تعالیٰ أنِنَس سیٚزِ وَتہِ پٮ۪ٹھ واپَس۔ بہٕ ہٮ۪کَس یِہوٚے دُعا کٔرِتھ۔ جناب، کیٛاہ وَنو تۄہہِ بہٕ؟ مےٚ حظ گٔے پَنٕنۍ زِندگی مٔزوٗرۍ کَران تہٕ گَرٕ پالان۔ سُہ نیٚچوٗ پولُم، یہِ حظ چھُ مول پَنُن عزت بَناوان۔ تہٕ میٛٲنِس نیٚچوِس ہی شُرۍ چھِ پنٛنِس مٲلۍ سُنٛد عزت ژھٕنان وٲلِتھ۔ بہٕ نہ حظ ہٮ۪کَس نہٕ وۄنۍ ؤنِتھ تہِ کِہیٖنۍ۔ وۄنۍ چھُس اللہ تعالیٰ ہٕے، یُس پنٛنِس سیٚزِ وَتہِ پٮ۪ٹھ اَنٮ۪س واپَس۔ بہٕ کیٛاہ حظ ہٮ۪کَس کٔرِتھ؟ أسۍ حظ چھِس تَمہِ پَتہٕ تہِ دُعا ہٕے کَران، سانہِ دِلہٕ منٛز کیٛاہ نیرٮ۪س بیٚیہِ؟ مٲلِس ماجہِ ہِنٛدِ دِلہٕ منٛز اگرے بد دُعا نیرٮ۪س، سُہ حظ گژھِ تباہ و برباد۔ أسۍ حظ چھِس اَمے موٗجوٗب وۄنۍ دُعا ہٕے کَران۔ وۄنۍ کٔرنَس اللہ تعالیٰ پَننُے سایہِ، پَننُے سایہِ کٔرنَس۔ بہٕ نہ حظ چھُس ہٮ۪کان کِہیٖنۍ تہِ کٔرِتھ۔ لاچار گوٚوُس بہٕ، لاچار۔ کیٛاہ؟ مےٚ وَن تہٕ پوٚز، مےٚ ما یِوان سِگریٹ مُشُک وُشُک؟ ہاں؟ ییٚلہِ مےٚ مٲلِس یا ماجہِ یی مُشُک، بہٕ ہسے کھوژان واللہ۔ اگر تِمن مُشُک آو نا، تِم ہا مارن مےٚ، تِم ہا دِن مےٚ چوب۔ گۄڈٕ ہا چھِنہٕ تِم وَنان کِہیٖنۍ نہٕ، وۄنۍ ہا چھِ مےٚ پانسٕے نِش تھوڑا بہت یہِ گژھان۔ گۄڈٕ ہسا بہٕ روبٕے یوت کران تِمن واللہ۔ مگر تَمہِ پَتہٕ ییٚلہِ تِم وٕچھَن وۄنۍ سِگریٹ مُشُک اورٕ یورٕ، چھُنہ مُشکِلٕے گژھان پَتہٕ۔ بیٚیہِ وَن تہٕ مےٚ کَتھ، آز ہا چھُ مےٚ ٹٮ۪نشَن، آز حظ بہٕ کُنسٕے زٔنِس، حظ چھُم واپَس گژھُن گَرٕ دۄیہِ ہفتہٕ بعد۔ وۄنۍ دِتہٕ اَتہِ مالا والا کینٛہہ۔ بہٕ کَرٕ گَرِ پَتہٕ شامَن، بوٗزتھا؟ بہٕ حظ چھُس ختم آز، ژےٚ پَیی چھے، یَنہٕ پٮ۪ٹھ مےٚ ٹٮ۪نشَن ووٚتھ، تَتہِ پٮ۪ٹھ ہا گوٚوُس بہٕ خراب۔ اگر نہٕ مےٚ ژٕ یار آسہٕ ہاکھ نا سۭتۍ، بہٕ آسہٕ ہا مۄکلیومُت، مےٚ آسہِ ہا خبر کر سیوٗسایڈ کوٚرمُت، بہٕ آسہٕ ہا موٗدمُت خبر کر، بوٗزتھا؟ وۄنۍ دِتہ مالا والا کینٛہہ، توتہِ روزٕ بہٕ راتَس سیٹ۔ اہنہٕ یارٕ، مال یَوٕ اوسُے نہٕ کِہیٖنۍ ییٚمہِ ساتہٕ پِکنِک گٔے، تَمہِ ساتہٕ تہِ اوٚن مےٚ پانَے۔ وٕچھِ، مےٚ چھِ پَے مےٚ چھُ مول أمیٖر، مگر بہٕ ما یِمَے ژےٚ دۄہَے دۄہَے مُفتٕے ہٮ۪تھ۔ ژےٚ چھی کُنہِ ساتہٕ پَنٕنۍ پونٛسہٕ تہِ اَنٕنۍ، بوٗزتھا؟ بہٕ ہٮ۪کَے نہٕ دۄہَے دۄہَے ژےٚ یِتھ کٲٹھۍ دِتھ۔ یہِ دوستٲنی تہِ ہا گٔے پوٚزُے، بوٗزتھا؟ مگر یِمَن نِش بہٕ رَٹان چھُس نہ، تِمَن چھِ مےٚ پونٛسہٕ پٮ۪وان دِنۍ۔ اسی لیے چھُسَے وَنان، پونٛسَن ہُنٛد جُگاڑ آس وۄنۍ کَران۔ بہٕ ہٮ۪کَے نہٕ دۄہَے دۄہَے بَکار یِتھ۔ اگر نیُن چھی نا، اٮ۪م پے کَرنٲیزِ پونٛسہٕ۔ رَٹھ، وٕنکٮ۪س دِمَے بہٕ یِتھَے کٲٹھۍ، مگر شام تام گژھن مےٚ پونٛسہٕ واتٕنۍ، بوٗزتھا؟ شام تام کٔرۍزِ مےٚ پونٛسہٕ ٹرٛانَسفَر۔ مےٚ ؤنۍزِ نہٕ پَتہٕ یہِ دَنٛدٕ کِہیٖنۍ، بہٕ مانَے نہٕ۔ اگر نہٕ پونٛسہٕ دِتۍ نا، بہٕ یِمَے ڈایریکٹ مٲلِس نِش۔ دَپَس، یارٕ، یِتھ کٲٹھۍ دارِ مےٚ یہِ پونٛسہٕ۔ بوٗزتھا، وٕنکٮ۪س چھُسَے بہٕ دوستٲنی لحاظَس منٛز تھوڑا بہت لحاظے وٕچھان ژےٚ، مگر پَتہٕ مانَے نہٕ بہٕ کِہیٖنۍ تہِ۔ اے میانہِ رۄبا، میانہِ بڑِ پاک پروردگارا، ژٕے چھُکھ ہر چیٖزس پٮ۪ٹھ قٲدِر۔ چٲنسٕے اتھس منٛز چھِ سٲلِم حکوٗمت۔ ژٕے چھُکھ پرٛٮ۪تھ کُنہِ مٲلِک، چھُکھ ژٕے پرٛٮ۪تھ کُنہِ چیٖزُک، اِنسانن ہُنٛد، جِنن ہُنٛد، جانورن ہُنٛد۔ میانہِ پاک پروردگارا، أمِس لڑکہٕ کٹیرِ سٕنٛز قسمتُک کھیل چھُ شروٗع گوٚمُت۔ میانہِ پاک پروردگار، مگر أمِس دیٖزِ نہٕ اتھ منٛز زیادٕ گِرنہٕ کِہیٖنۍ تہِ۔ مےٚ چھِ ژےٚ کُن دُعا کہِ یہِ أنۍزٮ۪ن پنٛنِس مٲلِس ماجہِ کُن واپس۔ تِمن چھُنہٕ أمِس بغٲر کٕہٕنۍ تہِ سہارٕ۔ تِم حظ ہٮ۪کن نہٕ أہنٛدِ بغٲر روٗزِتھ کِہیٖنۍ۔ تِمو حظ چھُ یہِ روٚچھمُت۔ تِمو چھُ یہِ روٚچھمُت خوٗنہٕ سۭتۍ، جِگرٕ پنٛنہِ سۭتۍ، محنت مزدوٗرۍ کٔرِتھ چھُکھ روٚچھمُت۔ میانہِ پاک پروردگارا، یہِ أنۍزٮ۪ن واپس، واپس أنۍزٮ۪ن پنٛنِس مٲلِس ماجہِ کُن۔